نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله. أرسله بالحق بشيرا ونذيرا، ومن يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فقد ضل وغوى، ولا يضر الله شيئا إلا نفسه. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أما بعد، قال الله تعالى وتبارك في القرآن المجيد والفرقان الحميد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال رسول الله صلى الله عليه وسلم: النكاح من سنتي، فمن رغب عن سنتي فليس مني. رواه البخاري. وقال رسول الله صلى الله عليه وسلم: إذا تزوج العبد فقد استكمل نصف الدين إلى الآخر. رواه الطبراني. اللهم ارحمنا بالقرآن العظيم واجعله لنا إماما ونورا وحجة وشفاعا وفتحا يا رب العالمين. اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا وذهاب همومنا وغمومنا. اللهم ارحمنا وارحم أحوالنا. اللهم اهدنا واهد أولادنا. اللهم اغفر لنا ولوالدينا. رب ارحمهما كما ربياني صغيرا. اللهم انصر الإسلام والمسلمين. اللهم أعز الإسلام والمسلمين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. سبحانك لا علم لنا إلا ما علمتنا. اللهم اهدنا واهد أولادنا. اللهم بارك لهما وجمعهما بالخير. اللهم بارك لهما وجمعهما بالخير. اللهم بارك لهما وجمعهما بالخير. يا شافي الأمراض، اشف أمراضنا. يا حلال المشكلات، حل كل مشكلاتنا. عوراتنا، اللهم استر عوراتنا وآمن روعاتنا، اللهم زدنا ولا تنقصنا وأكرمنا ولا تهنا۔ وصلى الله على النبي وعلى آله وأصحابه وأزواجه وأولياء أمته إلى يوم الدين۔ آمين يا رب العالمين۔ بیٹیاں ہوتی ہیں پرنور چراغوں کی طرح، بیٹیاں ہوتی ہیں پرنور چراغوں کی طرح، روشن کرتی ہیں جس گھر میں چلی جاتی ہیں، روشن کرتی ہیں جس گھر میں چلی جاتی ہیں۔ ان کو آنسو بھی ملے تو مسکاتی ہیں، ان کو آنسو بھی ملے تو مسکاتی ہیں، صبح کو اپنی نمازوں سے مہکاتی ہیں، صبح کو اپنی نمازوں سے مہکاتی ہیں۔ بے شمار حمد و ثنا، تعریف، تحمید، تقدیس یتھ نیک مجلس ہندس آغازس اندر تس رب العالمینس، یُس کائناتُک لا شریک خالق، مالک، رزق رسان، مشکل کشا، فریاد رس، مدد کرن وول، یٲری کرن وول، بیمارن شفا دِنہٕ وول، بے اولادن اولاد دِنہٕ وول، گناہ گارن مغفرت کرن وول، کانٛہہ نہٕ سوائے معبود برحق حضرت اللہ جل جلالہ جل شانہ۔ کانٛہہ شک چھُنہٕ، سٲری حضرات انبیاء کرام علیہم الصلوۃ والسلام، تمام صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین، بزرگان دین، اولیاء کاملین، یِم چھِ پننیو پننیو درجو مطابق اللہ تعالیٰ سٕنٛدۍ ٹٲٹھۍ بندٕ، رستگار بندٕ، مگر یِم سٲری چھِ محتاج در دربار حضرت اللہ جل جلالہ جل شانہ۔ اللہ تعالیٰ سٕنٛدٮ۪ن تعریفن سۭتۍ، اللہ تعالیٰ سٕنٛدِس ذِکرس سۭتۍ مسلمان مجلس ہٕنٛز کامیٲبی، مسلمان مجلس ہٕنٛز شوٗب، مسلمانن مٹہِ، مسلمانن فرض، ییٚلہِ تِم مجلس آرٲیی کرن، یعنی کُنہِ دینی دُنیٲیی جٲیز کامہِ خٲطرٕ جمع گژھن، اتھ مجلس اندر کرن گۄڈٕ اللہ تعالیٰ سُنٛد ذِکر، پتہٕ چھُکھ لٲزم کم از کم پرن اکہِ لٹہِ درود حضرت رسول رحمتس صلی اللہ تعالیٰ علیہ وآلہ وسلم۔ اگر درود پوٚر نہٕ مسلمانو پننہِ مجلس اندر، یِم تہِ تتھ اندر بیٖٹھمٕتۍ آسن، تتھ مجلس کرِ تیٚلہِ قیامت کہِ دۄہ اللہ تعالیٰ افسوس۔ طبرانی کہِ حوالہٕ چھِ روایت، فضل الصلاۃ علی النبی چھُ کتابہِ ہُنٛد ناو۔ علامہ ابن قیم رحمۃ اللہ علیہ چھِ یہِ ترتیب دِژمٕژ۔ میانٮ۪ن نظرن اندر چھُنہٕ اردو لٹریچرس اندر درود کِس عظمتس تہٕ اہمیتس متعلق امہِ کھۄتہٕ کانٛہہ عظیم کتاب وُنِس تام مارکیٹس اندر اویلیبل۔ فضل الصلاۃ علی النبی لیکھن وول علامہ ابن قیم رحمۃ اللہ علیہ۔ أتھۍ اندر چھُ اوٚنمُت طبرانی کہِ حوالہٕ امہِ یہِ حدیث مبارک زِ مسلمانن ہسا چھُ لٲزم پننہِ مجلس اندر کم از کم اکہِ لٹہِ درود پرن حضرت رسول رحمتس صلی اللہ علیہ وسلم۔ اسہِ پوٚر تہِ درود، پرو تہِ درود۔ درود چھُ سون ایمان، درود چھُ سون نجات، درود کرِ اسہِ شفاعت، درود کرِ اسہِ وساطت، درود کرِ اسہِ کامیاب۔ مگر الفاظ گژھنس تِمے آسٕنۍ یِم درامٕتۍ آسن از زبانِ درفشانِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ از یُس درود اسہِ پوٚر یا پرو، اللہ تعالیٰ چھُس بہٕ منگان امہِ درود کہِ برکت کٔرِن اسہِ سارنٕے ہٕنٛدٮ۪ن مشکلن رب العالمین آسان، سانہِ پریشٲنی کٔرِن دوٗر، عالم اسلام چہِ پریشٲنی کٔرِن دوٗر۔ بیٚیہِ ییٚمہِ جورٕچ أسۍ نکاح خوٲنی کرنہِ وٕنکٮ۪ن ییٚتٮ۪ن چھِ بِہِتھ، اللہ تعالیٰ بوٗزِن امہِ درود کہِ برکت، پوشنٲیِن اللہ تعالیٰ یِمن نکاح، سمسارُک دِنکھ توفیق، دۄنوٕنی کٔرنکھ آباد، شرم حیا سۭتۍ، دیٖن و دُنیا سۭتۍ، أکِس اکھ سٕنٛز جٲیز فرمان بردٲری سۭتۍ۔ اللہ تعالیٰ بنٲیِن یِہُنٛد یہِ رشتہٕ میوٗٹھ مۄدُر تہٕ پایدار، میوٗٹھ مۄدُر تہٕ پایدار، میوٗٹھ مۄدُر تہٕ پایدار۔ امہِ بغٲر تہِ یِم سانہِ کورِ مٲنٛزِ چھِ پیاران، رشتس چھِ پیاران، اللہ تعالیٰ کٔرِن تِمن تہِ چارٕ سٲزی۔ سانٮ۪ن گوٚبرٮ۪ن تہِ کٔرِن ہدایت، سانٮ۪ن کورٮ۪ن تہِ کٔرِن ہدایت، سانٮ۪ن مرحوم والدینن کٔرِن اللہ تعالیٰ مغفرت، سانٮ۪ن بیمارن کٔرِن شفا۔ آمین یا رب العالمین۔ حمد و ثنا تہٕ مختصر درود کہِ اظہار پتہٕ، معزز مہمانانِ گرامی، حاضرینِ کرام، یہِ چھِ نکاحٕچ مجلس۔ دنیاہس اندر چھِ مختلف قسمٕچ مجالس آرٲیی آسان۔ کینٛہہ چھِ جٲیز مجلس آسان، کینٛہہ چھِ ناجٲیز مجلس آسان۔ ناجٲیز مجلسن اندر گٔے ڈرگٕچ مجلس آسہِ، زارٕچ مجلس آسہِ، شرابٕچ مجلس آسہِ، گٮ۪وَن وانٕچ مجلس آسہِ، یِم گٔے ناجٲیز مجلس۔ جٲیز مجلس گٔے مسجد اندر آسہِ، مدرسس اندر آسہِ، محلہٕ کمیٹی آسہِ، اوقافٕچ مسجد یہِ حظ یہِ مجلس آسہِ، دارالعلومس متعلق آسہِ، نکاحٕچ مجلس آسہِ، رشتٕچ مجلس آسہِ، برادری یا تجارتٕچ مجلس آسہِ، یِم گٔے جٲیز مجلس۔ مگر یِمن سارنٕے جٲیز مجلسن اندر تہِ چھُ نکاحٕچ مجلسہِ سٮ۪ٹھاہ اہمیت دیُتمُت رسول رحمتن صلی اللہ علیہ وسلمن۔ أتھۍ طبرانیس اندر چھُ حدیث مبارک، "اعلنوا بالنکاح"، نکاحس کٔرِو اعلان، نکاحُک کٔرِو تشہیٖر، نکاحُک کٔرِو پرچار، کٔمِس بچہٕ سُنٛد نکاح کٔمِس بچی سۭتۍ سپٕدِ، بلکہ اگر لوازماتن ہُنٛد تہِ تذکرٕ کٔرِو، سُہ گوٚو نور علی نور۔ یعنی اسلام چھُنہٕ مانان ژوٗرِ ژوٗرِ نکاح کرُن، پوشیدٕ نکاح کرُن، کھٔٹِتھ نکاح کرُن، کورٹ میریج نکاح کرُن، یوٚتتھ تام نہٕ لڑکی ہٕنٛدِ طرفہٕ تسُنٛد قریب تریٖن ولی آسہِ مجلس نکاحس اندر موجود، توٚتتھ تام سُہ نکاح باطل۔ صحیح حدیثس اندر چھُ آمُت، "لا نکاح الا بولی"، چھُنہٕ سُہ نکاح جٲیز یوٚتتھ تام نہٕ لڑکی ہٕنٛدِ طرفہٕ قریب تریٖن ولی آسہِ حٲضِر۔ مےٚ گژھِ معاف کرُن، اکثر چھِ اتھ اندر مٲلۍ ماجہِ، مٲلۍ بٲے غٲر حٲضِر روزان، انان چھِ محرمٕے۔ نکاحس اندر ولی کُس گوٚو؟ مول، بوے، پیٚتٕر، مام، دۄدٕ بوے، بٕڈِ بب، یعنی ییٚمِس سۭتۍ نہٕ أمِس لڑکی نکاح لگہِ، سُے گوٚو محرم، سُے گژھِ ولی آسُن۔ تہٕ میانٮ۪ن معزز مہمانانن ہٕنٛدِ اطلاع خٲطرٕ چھُ ییٚتٮ۪ن مول تہِ حٲضِر، بوے تہِ حٲضِر، مام تہِ حٲضِر۔ عام طور چھِ لُکھ کھوژان یا منٛدچھان یِمن چیٖزن، تہِ چھُنہٕ مسنوٗن طریٖقہٕ کینٛہہ۔ نکاح چھُ جٲیز، محرمو اندر آسہِ کانٛہہ تہِ، مگر بہتر گوٚو مول آسُن، بوے آسُن، مام آسُن، پتہٕ سُہ آسُن ییٚمِس سۭتۍ نہٕ نکاح لگہِ۔ ہاں، شٲہدس اندر ہیٚکہِ کانٛہہ تہِ ٲسِتھ۔ لڑکی ہٕنٛدِ خٲطرٕ چھُ یہِ ضروٗری۔ لڑکس اگر چھِ امِچ ییٖژ ضروٗرت چھنہٕ، مگر امیر المومنین حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ اوس تِمن نوجوانن سزا دِوان، یِم نہٕ پننِس نکاحس اندر مٲلِس ماجہِ ہُنٛد کنسنٹ کرِہن حٲصِل۔ گوٚو، نوجوانن تہِ پزِ پننِس نکاحس اندر پننِس مٲلۍ سُنٛد، پیٚترٕ سُنٛد، بٲے سُنٛد، یُس حٲضِر آسہِ یا یُس زِندٕ آسہِ، أمۍ سُنٛد کنسنٹ حٲصِل کرُن۔ مگر والدینن تہِ چھُ یہِ لٲزم بنان، تِم تہِ کرن نہٕ جبراً نکاح کینٛہہ پننٮ۪ن بچن ہُنٛد، چاہے بچی ہُنٛد آسہِ، چاہے بچہٕ سُنٛد آسہِ۔ نکاحٕچ ییٚلہِ کتھ وۄتھِ، پیغام ییٚلہِ یِیہِ، سُہ گژھِ تِمن اعتمادس اندر نیُن، بچس نیُن اعتمادس اندر، بچی نیُن اعتمادس اندر۔ ژےٚ متعلق چھُ فلٲنۍ جایہِ کتھ یِوان، ژےٚ ما چھُے اتھ متعلق کینٛہہ ونُن؟ جبراً گژھن نہٕ والدین تہِ نکاح کرٕنۍ کینٛہہ۔ الحمدللہ، ییٚتٮ۪ن چھِ بچی ہٕنٛدِ طرفہٕ تہِ قریب تریٖن ولی موجود اور بچہٕ سٕنٛدِ طرفہٕ تہِ چھِ قریب تریٖن ولی موجود۔ الحمدللہ۔ امہِ پتہٕ چھُم یہِ گوش گُزار کرُن پننٮ۪ن معزز مہمانانِ گرامیَن، ییٚتہِ سپُد نہٕ تُہُنٛد استقبال تمہِ رٮ۪وایتی ونہٕ سۭتۍ، یہِ سانہِ کٔشیٖرِ اندر یا نیٚبرٕ تہِ کُنہِ کُنہِ جایہِ موجود چھُ یا اظہار چھِ کران۔ کیازِ سپُد نہٕ؟ تتھ چھُنہٕ اجازت از دربارِ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ بہٕ چھُس کرٛیٚہنہٕ مازچو گہرٲیو سۭتۍ تۄہہِ اہلاً و سہلاً مرحبا کران، تُہنٛدِس یور یِنس مبارک کران، خوش آمدید کران، welcome کران۔ چونکہ ونہٕ ییٚتہِ رٮ۪وایتس اندر سٲنِس چھُ آمُت، یتھ بعضے مولوی صٲب تہِ ونان، ہے، دف واینُک دیُت اجازت رسول کریمن صلی اللہ علیہ وسلم، مگر یہن چھِنہٕ ونان کمن دِتُکھ اجازت۔ تِم آسہٕ نابالغ کورِ، امہِ پتہٕ آسہٕ کُٹھِس أنٛدرٕ کنہِ، بیٚیہِ کیٛاہ آسہٕ ونان؟ جنگِ بدرٕ کٮ۪ن صحابن کران تعریف، جنگِ احد کٮ۪ن شہیدن کران تعریف، ہجرتٕکۍ نغمہٕ آسہٕ تِم ونان۔ تٔتھۍ دیُت اجازت تِمن حضرت رسول کریمن صلی اللہ علیہ وسلمن۔ ییٚتہِ یہِ وننہٕ چھُ یِوان، سُہ چھُ سراسر آسان دیٖنس خلاف۔ اکوے لفظ چھُ تتھ اندر جٲیز آسان، سُہ گوٚو بسم اللہ کٔرِتھ ہٮ۪مو ونوونٕے۔ یہِ لفظِ بسم اللہ یوت چھُ تتھ اندر شرعن جٲیز، باقٕے چھُ آسان، تُہۍ تھٲیزیو خیال۔ بہٕ کرٕ پننٮ۪ن حاضریٖنن تہِ عرض، مہمانانِ گرامین تہِ عرض، زِ ییٚلہِ کُنہِ جایہِ مہراز یِوان، گۄڈٕنیُک لفظ چھُ آسان، اسہِ کوٚر حضرت نبیَس سال۔ استغفر اللہ۔ أکِس عام نوجوانس چھِ مشابہت دِوان کس سۭتۍ؟ حضرت رسول کریمس سۭتۍ۔ یہِ کوتاہ ظلم۔ اور نتہٕ کیٛاہ چھِ ونان؟ آیہِ حض مدینہ منورے۔ یہِ چھُ سراسر ظلم۔ یعنی عام بستی، عام محلس چھِ مشابہت دِوان مدینہ طیبس سۭتۍ۔ یہِ چھُ سراسر غلط۔ اوے چھِنہٕ أسۍ امہِ چیٖزٕکۍ قٲیِل کینٛہہ۔ اسہِ تہِ تگہِ ہے جمگٹ کرُن خواتیٖنن ہُنٛد، مگر اجازت چھُنہٕ امیُک دِوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ چھُس بہٕ تۄہہِ معذرت منگان، تمہِ طریٖقہٕ سپُد نہٕ۔ ہاں، نیک دعاو سۭتۍ چھِ أسۍ تُہُنٛد استقبال کران، تُہنٛدٮ۪ن قدمن اپرِشیٹ کران، یور تُہنٛدۍ قدم یتھ گرس اندر، أکِس غریٖب خانس اندر واتنس، سرینگر پٮ۪ٹھ گامس اندر، بہٕ چھُس بار بار دِلچو گہرٲیو سۭتۍ تۄہہِ استقبال کران۔ امہِ پتہٕ پٔرۍ مےٚ تِمے ترٛےٚ آیے کریم، یِم سٲنۍ سٲری خطیب حضرات، چاہے کُنہِ تہِ مسلکس، مکتبِ فکرس سۭتۍ تعلق آسٮ۪کھ، مگر ییٚلہِ نکاح چھُ پران، امہِ ساتہٕ چھِ پران یِمے ترٛےٚ آیے کریم۔ اتھ کیٛاہ چھُ وجہ؟ امیُک خاص وجہ چھُ، یہِ چھُ سنتِ رسول اللہ صلی اللہ علیہ وسلم۔ مسلمان گژھِ یاد تھاوُن، ییٚلہِ مسلمان کُنہِ تہِ مسلس متعلق، نکاحُک آسہِ، رشتُک آسہِ، وراثتُک آسہِ، دۄدُک آسہِ، وضوٗک آسہِ، نمازِ ہُنٛد آسہِ، زکاتُک آسہِ، حجُک قربٲنی ہُنٛد آسہِ، غرض کانٛہہ تہِ دیٖنہٕ دُنیاہُک مسلہٕ یُس آسہِ، مسلمان ییٚلہِ بوزِ صحیح قرآنِ مجیدُک آیت، نتہٕ بوزِ صحیح حدیث مبارک، امہِ پتہٕ چھُنہٕ أمِس کانٛہہ حق وننس۔ ہتہٕ حض، وۄنۍ وُچھ سٲنۍ امام صٲبن چھا مونمُت۔ بہٕ کرے مفتی صٲبس فون، سُہ چھا مانان کِنہٕ نہ؟ کیازِ دیٖنُک سرحد چھُ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسلام چھُنہٕ دیٖنِ مسلمٲنی، یہِ چھُ دیٖنِ انسٲنیت۔ اسلام چھُ دیٖنِ انسٲنیت، کیازِ رب چھُ رب العالمین اور پیغمبر تہِ سوٗزُن رحمتاً للعالمین، رحمتاً للمسلمین یوت نہٕ کینٛہہ۔ اوے چھُ گۄڈٕنِکِس آیس اندر اللہ تعالیٰ مخاطب انسٲنیتس کُن، یا ایھا الناس، اے کائنات کیو لوٗکو۔ الناسس اندر تِم سٲری شٲمِل، یِہُنٛد باڈی سٹرکچر چھُ بحیثیت انسان۔ پتہٕ یہود چھا، نصارا چھا، جین مت وٲلۍ چھا، کمیونسٹ چھا، بودھ مت وٲلۍ چھا، سکھ چھا، بیٚیہِ کانٛہہ چھا، مگر یِم چھِ الناسس اندر شٲمِل۔ کیازِ رب چھُ رب العالمین اور پیغمبر تہِ سوٗزُن رحمتاً للعالمین۔ اوے چھُس بہٕ اکثر عرض کران، اسلام چھُنہٕ دیٖنِ مسلمٲنی، یہِ چھُ دیٖنِ انسٲنیت۔ بلکہِ ووٚنُن بیٚیِس جایہِ، قل یا ایھا الناس انی رسول اللہ الیکم جمیعا۔ سورہ آل عمرانٕچ آیت۔ تُہۍ فرمٲیِو حض یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ سوٗزُس رب العالمینن تمام انسٲنیتس کُن پیغمبر۔ انسٲنیتس اندر آیہِ سٲری، یِم مسلمانو نٮ۪بر تہِ چھِ۔ اور رحمتاً للعالمینُک لفظ یُس چھُ، یہِ چھُ واریاہ ایکسپینڈ۔ ییٚلہِ یہِ کرو، کائناتُک ذرٕ ذرٕ چھُ اتھ اندر یِوان۔ انسانٕے یوت نہٕ، جِنٕے یوت نہٕ، ملٲیکھٕے یوت نہٕ، یِم تہِ کائناتس اندر ذرٕ ذرات چھِ، تِمن سارنٕے کُن چھُ پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ حدیث مبارک ونہٕ، عقبہ بن عامر رضی اللہ تعالیٰ عنہ، جلیل القدر صحابی، شرح سنہ چھُ کتابہِ ہُنٛد ناو، یتھ اندر یہِ روایت۔ یِہوٚے عقبہ بن عامر سوٗزُکھ کینٛہہ صحابہٕ ہٮ۪تھ اکہِ دۄہ، دوٚپہس، فلٲنۍ علاقس اندر گٔژھِو تُہۍ، لوٗکھ سمجھٲیِوکھ اسلام کیٛاہ گوٚو۔ یِم ییٚلہِ درٛایہِ، عقبہ بن عامر بنووُکھ امہِ جماعتُک زیُٹھ، امیر بنووُکھ۔ یِم چھِ پکان، أکِس جایہِ وٲتۍ، یِمن پیوٚو راتھ أکِس جایہِ گُزارٕنۍ، ٹھہرُن أکِس میدانس اندر، صحراہس اندر۔ یُتھُے یِم اتہِ بیٖٹھۍ، أمِس آیہِ پنٕنۍ یِم باقٕے صحابہٕ صٲب عقبہ بن عامر امیرس نِش، ییٚتہِ نہ حظ بیٚہمو۔ أمۍ دوٚپُکھ، کیٛازِ؟ ییٚتہِ حظ گُنسہٕ نژان، سرپھ نژان، بیٚچھ نژان، موٗزی جانور نژان، ہرگاہ أسۍ ییٚتٮ۪ن بیٚہمو، یِم حظ کرن، واتناون اَسہِ تکلیف۔ عقبہ بن عامرن دوٚپُکھ، صبر کٔرِو۔ عقبہ بن عامر ووٚتھ اتھ میدانس اندر تھوٚد، امہِ پتہٕ لوگُن خطبہٕ پرُن یِمن جانورن کُن۔ دوٚپنکھ، یا ایھا الحشرات الارض، اے زمین اندر بسن والیو جانورو، نحن اصحاب رسول اللہ، أسۍ ہسا چھِو رسول کریم سٕنٛدۍ صحابہٕ صٲب، أسۍ نہ چھِو پانے آمٕتۍ یور کینٛہہ، اَسہِ چھُ یور سوزن وول محمد رسول اللہ صلی اللہ علیہ وسلم۔ فادخلوا، فوراً أژِو پننٮ۪ن پننٮ۪ن آلٮ۪ن اندر۔ ہرگاہ تُہۍ آلٮ۪ن اندر ژایوٕ نہٕ، أسۍ کرہو قتل، پتہٕ چھُنہٕ اَسہِ گۄناہ کینٛہہ۔ دپان ییٚلہِ موٗزی جانورو، سرپھو، بِچو، گُنسو، باقٕے جانورو بوٗز نامِ مبارک حضرت رسول کریم سُنٛد صلی اللہ علیہ وسلم، فوراً ژایہِ پننٮ۪ن پننٮ۪ن آلٮ۪ن اندر اور توٚتتھ تام درٛاے نہٕ نٮ۪بر، ییٖتِس کالس نہٕ یہِ لشکر امہِ مٲدانہٕ منٛز درٛاو۔ اوے ونیاو اسہِ علامہ اقبالن، دپان، در دلِ مسلم مقامِ مصطفیٰ است، در دلِ مسلم مقامِ مصطفیٰ است، آبروی ما ز نامِ مصطفیٰ است۔ دوٚپُن، مُسلمانس چھُ بوٚڑ سرمایہِ رۄبہٕ سٕنٛدِ توحیٖد پتہٕ، ییٚلہِ أمِس سمجھ یِیہِ منصبِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے چھُ گۄڈٕنِکِس آیس اندر اللہ تعالیٰ مُخٲطِب انسٲنیتس کُن۔ مگر مُسلمانس ونو أسۍ جواب، یہِ چھُ سُنت، سُہ گژھِ مطمئن۔ اگر غیر مسلم اسہِ سوال کرِ، ہے، تُہۍ کیازِ چھِو یِمے یوت آیہِ پران یتھ نکاحٕچ مجلس اندر؟ اگر تٔمِس ونو یہِ چھُ سُنت، سُہ گژھِ نہٕ مطمئن۔ تٔمِس گژھِ لاجِک آسُن، فلسفہٕ آسُن، منطق آسُن۔ سُہ گژھو نہٕ أسۍ عقلی دلٲیلو سۭتۍ مطمئن کرٕنۍ۔ تٔمِس ونو، ہے، سانہِ انسٲنیت کہِ بایا، یِم ہسا چھِ امہِ موٗجوٗب یِم آیات، یِمن آیاتن اندر چھُ انسٲنیتس پروگرام، گوٚبرٕ مالٮ۪ن پروگرام، میٲنِس أمِس عادل صٲبس پروگرام، میانہِ أمِس جگر کھٲنٹِس حفصہ جانس پروگرام۔ کیٛاہ پروگرام؟ زِ یہِ نکاح کرنہٕ پتہٕ تُہۍ بنیٲیِو أکِس اکھ شریٖکِ حیات، وۄنۍ کیٛاہ چھو تۄہہِ أکِس اکھ سٕنٛز ذمہٕ دٲری؟ تۄہہِ کِتھ پٲٹھۍ چھو أکِس اکھ سٕنٛز ذمہٕ دٲری نِباوٕنۍ شرعی حدوٗدن اندر، حسبِ حیثیت، یہِ کینٛژھا تۄہہِ طاقت آسِوٕ؟ اور یِمنٕے آیاتن اندر چھُ رشتہٕ دارن پیغام، گوٚبرٕ مالٮ۪ن تہِ، کورِ مالٮ۪ن تہِ، عام انسانن تہِ پیغام۔ چنانچہ فرماونہٕ یِوان، یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدہ۔ اے کائنات کیو لوٗکو، کھوٗژِو تس رب العالمینس، ییٚمۍ تُہۍ پٲدٕ کٔرِوٕ أکِس نفسس نِش، سُہ گوٚو حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلام، وخلق منہا زوجہا۔ آدم بناونہٕ پتہٕ زون مناسب اللہ تعالیٰ ہن گۄڈٕنیُک مرد، گۄڈٕنیُک انسان، گۄڈٕنیُک پیغمبر حضرت آدم، أمِس متعلق زون اللہ تعالیٰ ہن مناسب، اِمیجیٹ ضروٗرت، أمِس گژھِ آسُن شریٖکِ حیات، أمِس گژھِ جورٕ آسُن۔ قرآنن ووٚن اتھ، لتسکنوا الیہا، تاکہ تُہنٛز زندگی بنہِ پُرسکوٗن، تُہنٛز زندگی بنہِ آرام دہ، تُہۍ بٔنِو أکِس اکھ سکوٗن فراہم کرنٕکۍ ذٔریعہٕ۔ اوے ونان اللہ تعالیٰ، مےٚ ہسا کٔر آدم علیہ السلامس تسٕنٛز گرواجِنۍ تہنٛزِ لرکایہِ نِش پٲدٕ۔ اوے چھِ أسۍ کٲشِرۍ پٲٹھۍ ونان، گرواجِنۍ گٔے شریٖکِ حیات، نتہٕ چھِ ونان life partner, part of life. یِم چھِ زندگی ہٕنٛزِ اکہِ گاڑِ ہٕنٛدۍ زٕ پہیہِ آسان۔ اگر أکِس آسہِ تکلیف، بیٛاکھ گژھِ محسوٗس کرُن۔ اگر أکِس آسہِ خوشی، یہِ گژھن اِکوٹے بٲگراوٕنۍ۔ یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدہ وخلق منہا زوجہا وبث منہما رجالا کثیرا۔ یِمنٕے دۄن بٲژن نِش، آدم تہٕ حواہس نِش، کٔڑ اللہ تعالیٰ ہن سٲرٕے ذُریت، یتھ اندر أسۍ تہِ چھِ یِوان۔ وبث منہما رجالا کثیرا ونساء واتقوا اللہ الذی تساءلون بہ والارحام۔ گۄڈٕنِکہِ آیُک فلسفہٕ چھُ یہِ زِ میون برادر بشیر صٲب کوتاہ بوٚڑ مٲنِو، یِمن کۭژاہ پراپرٹی، یِمن کۭژاہ دولت، اور اسہِ کۭژاہ پراپرٹی، مےٚ کۭژاہ پراپرٹی۔ اللہ تعالیٰ دپان، مےٚ چھُنہٕ اتھ سۭتۍ کِہیٖنۍ۔ مےٚ ہسا چھُ وٕچھُن تۄہہِ دۄیو گرو منٛزٕ کتھ گرس اندر چھِ دیندٲری، کتھ گرس اندر چھِ شرافت، کتھ گرس اندر چھِ نرمی، کتھ گرس اندر چھِ تلاوت، کتھ گرس اندر چھُ رمضان، کتھ گرس اندر چھُ باقٕے دینی احکام۔ یتھ گرس اندر تہِ آسن، ییٖتیٛاہ زیادٕ آسن، سُے چھُ قابلِ قبوٗل در دربارِ حضرتِ۔ اللہ۔ تساءلون بہ والارحام۔ مگر میانیو معزز مہمانو تہٕ عزیز نوجوانو، ییٚتٮ۪ن اللہ تعالیٰ ہن دوٚپ، بہٕ پرٛژھو تۄہہِ، تُہۍ یِہنٛدِ ناوٕ سۭتۍ تُہۍ أکِس اکھ رِشتہٕ منٛگنہِ چھِو گژھان۔ تَلہٕ حض بشیٖر صٲب گٔژھِن کٲنٛسہِ غٲر مُسلِمس رِشتہٕ منٛگنہِ، تَلہٕ حض مےٚ یِیِن کانٛہہ غٲر مُسلِم رِشتہٕ منٛگنہِ، دِمہٕ ہاوا؟ نہ، اکھ رِشتہٕ چھُ اَسہِ گۄڈَے پانہٕ ؤنۍ، سُہ گوٚو لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یعنی ییٚتہِ رۄبن دوٚپ، مےٚ زٲنِوا؟ خدا چھُ وَنان زانان، پرزناوان۔ تتہِ دوٚپُن، بہٕ کرہو یہِ تہِ تۄہہِ سوال قیامت کہِ دۄہ، رِشتٕکۍ حقوٗق کٔرِوا تُہۍ ادا؟ تۄہہِ رِشتہٕ گنٛڈنس اندر گۄڈٕ چھُ یہِ آسان اللہ تعالیٰ سُنٛد کنسنٹ۔ خبر کۭتیاہ آسن اسہِ تہِ آمٕتۍ، ہے رِشتہٕ کراو۔ خبر کۭتیاہ آسن میٲنِس برادر بشیٖر صٲبس گٔمٕتۍ، ہے رِشتہٕ کراو۔ مگر انکار۔ اقرار کر گوٚو؟ یِم دۄنوَے بچہٕ ٲسۍ پرٛاران عرشِ مجیٖد کِس کنسنٹس۔ سُہ کنسنٹ اوس یِمنٕے دۄن مُتعلق، ادٕ سپدیو یہِ رِشتہٕ۔ تساءلون بہ والارحام ان اللہ کان علیکم رقیبا۔ مگر میانیو بزرگو تہٕ عزیز نوجوانو، اکثر چھُس بہٕ ونان، رِشتس اندر پنُن چھُس نہٕ ونان، حدیث چھُ یہِ، ییٚتہِ وننہٕ آو، ماجہِ ہٕنٛدٮ۪ن کھۄرن تل چھُو جنت، مٲلِس ماجہِ ہُنٛد رِشتہٕ۔ ماجہِ ہٕنٛدٮ۪ن کھۄرن تل چھُو جنت، تتہِ آو وننہٕ مول چھُو جنتُک دروازٕ۔ تتہِ آو وننہٕ مول چھُو جنتُک دروازٕ۔ تتہِ آو یہِ تہِ وننہٕ گرٕ واجنٮ۪ن، سانٮ۪ن کورٮ۪ن، میانہِ بچی، میانٮ۪ن ہمشیرن، سانٮ۪ن خواتیٖنن، سانٮ۪ن ماجن آو یہِ تہِ وننہٕ، اگر اجازت آسہِ ہے دُنیاہس اندر کٲنٛسہِ سجدٕ کرنُک، بہٕ ونہٕ ہا تیٚلہِ خواتیٖنن، سجدٕ ٲسۍزیو ترٛاوان پننِس خاندارس برونٛٹھ کنہِ۔ یہِ چھِ حسن درجٕچ روایت، حسن درجٕچ روایت، مگر اجازت چھُنہٕ یہِ، تہِ ہیٚکن نہٕ کٔرِتھ۔ یعنی خاندار سٕنٛز سۄ کتھ ہیٚکو ٹھکرٲیِتھ، یۄس خلاف آسہِ شریعتس، یۄس خلاف آسہِ قرآن مجیدس، یۄس خلاف آسہِ حضرت رسول کریمس صلی اللہ علیہ وسلم۔ پنُن وۄتھُن بِہُن، پنٕنۍ حالات، پنٕنۍ رشتہٕ، پنٕنۍ تعلق دٲری، پرٛٮ۪تھ کٲنٛسہِ پننہِ پننہِ حسابہٕ، مگر دیٖن چھُس مشترک۔ سُہ دیٖن کیٛاہ چھُس؟ لا الہ الا اللہ محمد رسول اللہ، تساءلون بہ والارحام۔ ییٚتہِ گرٕ واجنٮ۪ن آو وننہٕ، اگر اجازت آسہِ ہے، بہٕ ونہو خاندارس برونٛٹھ کنہِ ترٲیِو سجدٕ۔ تتہِ آو یہِ تہِ وننہٕ خاندارس، یہِ ژےٚ پننہِ خٲطرٕ پسند آسی، کھٮ۪ن چٮ۪نس اندر، لباسس اندر، شرم حیاہس اندر، عفت و عصمتس اندر، بیٚین معاملاتن اندر تہِ گژھِ یہِ آسُن پننہِ گرٕ واجنہِ ہٕنٛدِ خٲطرٕ تہِ پسند۔ تساءلون بہ والارحام ان اللہ کان علیکم رقیبا۔ امہِ پتہٕ چھُ دوٚیِم آیہ کریم، یا ایھا الذین آمنوا اتقوا اللہ۔ وۄنۍ چھُ با ایمانن کُن خطاب، مسلمانن کُن خطاب۔ ییٚتٮ۪ن ونو گوٚبرٕ مالٮ۪ن تہٕ کورِ مالٮ۪ن خطاب، مےٚ تہٕ تۄہہِ خطاب، بوزن واجنٮ۪ن سانٮ۪ن کورٮ۪ن، سانٮ۪ن ہمشیرن کُن خطاب۔ یا ایھا الذین آمنوا اتقوا اللہ حق تقاتہ۔ با ایمانو، مسلمانو، رشتہٕ کرنس اندر، بیٚین معاملاتن اندر تہِ، مگر ییٚتٮ۪ن ونو خطبہ نکاح کہِ حوالہٕ، رشتہٕ کرنس اندر کھوٗژزیو اللہ تعالیٰ ہس یوٗت تہنٛدِ کھوژنُک حق۔ ولا تموتن، یہِ نہٕ مٔرِو، مگر مرن نِش کُس بچہِ؟ ملکُل موتس تہِ چھُ پننِس وقتس پٮ۪ٹھ مرُن۔ تیٚلہِ کیازِ ونان رۄب، ولا تموتن الا وانتم مسلمون؟ مرنہٕ وِزِ گٔژھِو تُہۍ آسٕنۍ مُسلمان۔ یِم مےٚ زانن میٖڈیا کہِ ذٔریعہٕ برونٛٹھ کنہِ، بہٕ چھُس اکثر ونان، حنفی چھُکھ ونان پانس مُبارک، شافعی چھُکھ ونان مُبارک، حنبلی مالکی چھُکھ ونان مُبارک، اہل حدیث چھُکھ ونان مُبارک۔ مُسلمان ناوو منٛز یُس ژےٚ ناو چھُے پسند، تِم سٲری ناو چھِی مُبارک، مگر شرط چھُے زٕ گژھِ نہٕ آسٕنۍ رٲضی، رب العالمین، رحمتاً للعالمین۔ یعنی ژٕ رٹھ حکمِ خدا، حکمِ پیمبر، ژٕ رٹھ حکمِ خدا، حکمِ پیمبر، بزرگو بس یِمے زٕے حکم پٲلی۔ فرشتہ انبیاء محتاج تس کُن، فرشتہ انبیاء محتاج تس کُن، سراسر اولیاء بردر سوٲلی۔ ولا تموتن الا وانتم مسلمون۔ یاد گژھِ تھاوُن، یُس یوٗت ٹوٹھ آسہِ رب العالمینس، تٔمۍ سٕے چھُ ساروی کھۄتہٕ زیادٕ بیٖمِ خدا۔ اور کائناتس اندر چھُس ڈیئرسٹ ون جناب محمد رسول اللہ صلی اللہ علیہ وسلم، تِمنٕے ساروی کھۄتہٕ زیادٕ خوفِ خدا۔ تۄہہِ بوٗزمُت عٲلمن نِش بار بار، حالانکہ سورہ فتح کٮ۪ن ابتدٲئی آیاتن اندر چھُ اللہ تعالیٰ ہن تِمن ووٚنمُت، تۄہہِ حض سورُے معاف۔ پیغمبر چھُ آسان معصوم عن الخطا، مگر امہِ باوجود تھٲو گارنٹی قیامتس تام رب العالمینن محمد عربی صلی اللہ علیہ وسلم، تۄہہِ حض سورُے معاف۔ مگر امہِ باوجود تیٖژ عبادت کران، پایہِ مبارک سپدان ورم آلود، پایہِ مبارکن ورم کھسان، صحابہ کبار عرض تہِ کران، ہتہٕ حض تُہۍ کیازِ چھِو پانس یوٗت تکلیف دِوان؟ جواب دِتھکھ، الم اکن عبدا شکورا، مےٚ یوٗت درجہٕ دیُت اللہ تعالیٰ ہن، مےٚ پزِ تسٕنٛز تیٖژ زیادٕ عبادت تہٕ بندگی کرٕنۍ۔ ولا تموتن الا وانتم مسلمون۔ بڑٕ بہتر چھُ روزان فاروق اعظم رضی اللہ تعالیٰ عنہ سُنٛد سُہ واقعہ بار بار دہراوُن۔ امیر المومنین حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ، تمام صحابن ہُنٛد محبت، یہِ چھُ جزوی ایمان۔ کٲنٛسہِ صحابی ہٕنٛدِس نعلانِ مبارکٕچ گردِ بد ونُن، یہِ گوٚو پنُن پان ایمان نِش ژٹُن۔ اور یِمن صحابن اندر تہِ چھِ گریڈ بندی، درجہ بندی۔ امیر المومنین فاروق اعظم رضی اللہ تعالیٰ عنہ، ییٚمِس متعلق أکۍ متعصب یہودین برنارڈ شاہن لیوٚکھ، دوٚپُن، اگر حضرت عمر روزہاو بیٚیہِ دۄن ژۄن ؤرین دُنیاہس اندر زندٕ، کفرُک نیبہٕ نشان آسہِ ہے نہٕ کُنہِ جایہِ۔ مگر ییٚلہِ خلیفۃ المسلمین بنیو، 52 لچھ مربع میلن ہُنٛد پننہِ وِزِ حکمران، امہِ پتہٕ ییٚلہِ یہِ خلیفہٕ بنیو، یار دوس آیس، دوٚپُس، ہتہٕ حض، ژےٚ چھیا پتہ، چون پیشرو ابو بکر صدیق رضی اللہ تعالیٰ عنہ، یہِ حض اوسُے مدینس اندر أکِس ناتوان کمزور ماجہِ گژھان صُبحن تہٕ شامن پھیٖری ناپراونہِ۔ حضرت عمرن دوٚپُکھ، مےٚ ہٲیِو کتٮ۪ن سُہ، بہٕ کرٕ خلافتُک آغاز امی کامہِ سۭتۍ۔ پھیٖرِنہِ پلیٹا تُلُن گرِ بنٲیِتھ، أمِس ماجہِ ہٕنٛزِ پارِ اندر ووت، ییٚمِس نہ مول، نہ بوے، نہ اولاد، سٲری گٔمٕتۍ شہیٖد، کُنی زٔنی روٗزمٕژ۔ أمِس گژھن صُبحن تہٕ شامن خدمت کرنہٕ خٲطرٕ امیر المومنین، گۄڈٕ ابو بکر صدیق رضی اللہ تعالیٰ عنہ، وۄنۍ گوس گۄڈنِکہِ دۄہ فاروق اعظم رضی اللہ تعالیٰ عنہ۔ امہِ پتہٕ تُلنویس یہِ پھیٖرِنہِ چمچہ، امہِ ماجہِ ییٚلہِ یہِ روٚٹ، دوٚپنس، ژٕ چھُکھ حض ابو بکر صدیق رضی اللہ تعالیٰ عنہ؟ حضرت عمرس ووٚتھ ہوش، دوٚپنس، اما جان، بہٕ چھُس نہٕ ابو بکر صدیق۔ سُہ گُزریو، بہٕ اوسُے جنازس سۭتۍ آوُر، پگہٕے پٮ۪ٹھ یِمے بہٕ وقتس پٮ۪ٹھ، ژٕ مہٕ بامبر۔ مدینٕچ کمزور، نوتوان، مۄنٛڈ موج لٔج وننہِ فاروق اعظم رضی اللہ تعالیٰ عنہس، گوٚبریا، میون رزاق اوس نہٕ ابو بکر صدیق، میون رزاق چھُ حضرت اللہ۔ میانیو عزیز مہمانو تہٕ نوجوانو، وارٕ بوٗزِو۔ کٔشیٖرِ منٛز تہِ کُنہِ کُنہِ جایہِ نظر گژھان کانٛہہ خۄجہِ، کانٛہہ بوٚڑ مۄہنیوٗ، اَمہِ پتہٕ چھُس یار دوس دَپان، ہے، اللہ تعالیٰ ہن چھے برکتھا کٔرمٕژ۔ دَپان، ہتہٕ حض کَتہِ؟ فلٲنۍ جایہِ حض ملنگا اکھ بِہِتھ، تٔمۍ نِش گوس اَکہِ دۄہ، بُتھ چھُے حض تیٚلی چھوٚلمُت، ییٚلہِ نان چھُے حض ژٔٹمٕژ، مگر تٔمۍ چھٔچہِ شوٹھس تھۄکہٕ ژور، یہِ چھے سٲرٕے برکت تٔمۍ سٕنٛزٕے۔ نہ خۄدا کُنہِ، نہ نبی کُنہِ، نہ ولی کُنہِ، نہ اسلام کُنہِ۔ مگر مدینٕچ کمزور تہٕ نوتوان موج ونان فاروق اعظمس، میون رزاق چھُنہٕ ابو بکر صدیق، میون رزاق چھُ حضرت اللہ۔ اتھ چھُ اردو والیو لیوٚکھمُت، عمر چونک گیا، أمِس گوٚو تعجب۔ دوٚپُن، یہِ کیٛاہ وَنان یہِ موج مےٚ أمِس پھیٖرِنۍ دِژ؟ دوٚپنَس، اما جان، مےٚ ژےٚ پھیٖرِنہِ چمچہٕ پِلنووُے، تیٚلہِ کیٛازِ پیوٚوُے ژےٚ ابو بکر یاد؟ دوٚپنَس، گوٚبریا، سُہ ییٚلہِ اوسُم دِوان، سُہ اوس شیہلٲیِتھ دِوان، ژےٚ ییٚلہِ دِژٕم، یہِ لٔجِم تٔژ پہن۔ مےٚ پیوٚو یاد ابو بکر صدیق رضی اللہ تعالیٰ عنہ، ولا تموتن الا وانتم مسلمون۔ میانیو بزرگو، عزیز نوجوانو، وارٕ سمجھزیو، أکِس أکِس ولی خداے سُنٛد چھُ یِہوٚے اصوٗل۔ أکِس أکِس ولی خداے سُنٛد چھُ یِہوٚے اصوٗل۔ تمام اولیاء کرام، شیخ عبدالقادر جیلانی رحمت اللہ علیہ چھُ فرماوان، دپان، ولی ہسا گوٚو سُہ یُس تابعاً للنبی آسہِ۔ اگر نہٕ نبیَس سُہ تابعدٲری کرن وول آسہِ، سُہ ہیٚکی نہٕ ولی ٲسِتھ۔ رباب واین وول آسہِ، چرس چنہٕ وول آسہِ، بے وضو آسہِ، نمازِ آسہِ دپان، ہے، پتہٕ کرو سرٕ، حال چھُس بہٕ سارنگ واینہٕ سۭتۍ سرٕ کران۔ نہ، حضرت شیخ جیلانی فرماوان، ولی ہیٚکہِ سُے یوت بٔنِتھ یُس تابعدار آسہِ رسول کریمس صلی اللہ علیہ وسلم۔ ولا تموتن الا وانتم مسلمون۔ ترٛیٚیِم تہٕ ٲخری آیہ کریم، یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ یتھ نکاحس چھِ تیٖژ اہمیت انسٲنی زندگی اندر۔ أکۍ مفکرن لیوٚکھ، رابرٹ ہالن، دوٚپُن، "Marriage is the great civilizer of the world." سٲری چھِ خاندر کران، امریکہس اندر، آسٹریلیاہس اندر، جرمنی اندر، فلپائنس اندر، چینس اندر۔ خاندر گوٚو اکھ، نکاح گوٚو بیٛاکھ۔ وارٕ سمجھزیو، یہِ نہٕ دھوکہٕ لگِوٕ کُنہِ جایہِ۔ خاندر گوٚو اکھ، نکاح گوٚو بیٛاکھ۔ اسلامس اندر چھُ نکاح، نہ کہِ خاندر۔ تِم گٔے سمکھے کُنہِ جایہِ، گرل فرینڈ، بوائے فرینڈ، گٔے کُنہِ جایہِ ہوٹلس اندر، ادٕ کیٛاہ سا أسۍ گُزارو أزکہِ پٮ۪ٹھ زندگی پانے۔ نہ، اسلام کِس نکاحس اندر چھُ، یہِ چھُ عفت و عصمتُک رٲچھ در۔ اوے ووٚن رابرٹ ہالن، دوٚپُن، "Marriage is the great civilizer of the world." مگر پنُن ووٚنُن نہٕ، أمۍ کٔر ژوٗر رسول کریٖمس۔ اسے گۄڈے فرمو رسول رحمتن، "النکاح من سنتی، فمن رغب عن سنتی فلیس منی۔" بخاریُک صحیح حدیث۔ اسلامس اندر چھُ نکاحُک اکھ الگ اصوٗل اکھ، بشرطے کہِ أسۍ چھِ آسان کران۔ وننہٕ آو حدیث مبارکس اندر، بہترین نکاح گوٚو سُہ یتھ اندر اخراجات کم آسن۔ بہترین نکاح گوٚو سُہ، تۄہہِ منٛز زانن مےٚ کم، بہٕ چھُس وادی اندر بے شمار نکاح لیکھان، کن چھِ پٮ۪وان کُنہِ جایہِ رٹٕنۍ اسراف وٕچھِتھ۔ مےٚ تہِ کریاو بشیر صٲبس گُزٲرِش، نہ حظ بتہٕ کھیٚنہِ یِیِو تُہۍ تہِ، بہٕ حظ دِمہٕ۔ بشیر صٲبن دوٚپ، نہ حظ، أسۍ حظ چمو چاے۔ ہیٚکہِ ہے مےٚ یہِ ڈِمانڈ کٔرِتھ؟ نہ حظ، سورُے گوٚو پوٚزُے، مگر بہٕ حظ اَنَے 50 نفر، 60 نفر۔ مےٚ اوس نہٕ بحیثیت کورِ مول چارٕ کینٛہہ، مےٚ اوس نہٕ بحیثیت کورِ مول چارٕ کینٛہہ، کیٛازِ کورِ مول چھُنہ گوٚبرٕ مٲلِس مُقابلہٕ مجبوٗر آسان۔ بہٕ چھُس اپرِشیٹ اتھ کران، بہٕ چھُس تایید امیُک کران، بہٕ چھُس مرحبا تہٕ آفریٖن اتھ کران، مگر أتھۍ یوت پٮ۪ٹھ چھُنہٕ بس کینٛہہ۔ النکاح من سنتی فمن رغب عن سنتی فلیس منی۔ وننہٕ آو بہترین نکاح گوٚو سُہ یتھ اندر اخراجات کم آسن، یتھ اندر اخراجات کم آسن۔ اور بیٚیِس حدیثس اندر آو وننہٕ، الدنیا متاع، دنیا چھُ نفع بخشن وول چیز، وخیر المتاع المرأة الصالحة، بہترین نفع ووت تٔمِس، بہترین فٲیدٕ ووت تٔمِس، ییٚمِس نیک سیرت گرواجی یی باگنہٕ۔ مرحبا تہٕ مبارک تِمن، یِمن نیک سیرت گرواجی یی باگنہٕ۔ بہٕ تھٮ۪کہٕ نہٕ کینٛہہ، پننہِ بچی ہُنٛد کیٛاہ تھٮ۪کہٕ؟ بہٕ چھُس دُنہِچٮ۪ن بچن پران نکاح، سارے چھم تِم پننے بچی، یِمن از تام چھُم پوٚرمُت یا یِمن برونٛٹھ آسٮ۪م پیوٚمُت۔ مگر بہرحال چھُم وٕنکٮ۪ن، بہٕ چھُس جگرس تھپھ کٔرِتھ وٕنکٮ۪ن، جگر کھٲنٛٹِس چھُس بہٕ وٕنکٮ۪ن نکاح پران۔ بشیر صٲبس چھُس گُزٲرِش کران، عادل صٲبس چھُس گُزٲرِش کران، مُمکِن چھُ أمِس میانہِ بچی آسہِ تربیتس اندر کینٛہہ کمزوری روٗزمٕژ۔ مُمکِن چھُ تربیتس اندر آسہِ کینٛہہ کمزوری روٗزمٕژ، ہیٚکہِ ٲسِتھ، کیٛازِ ملک چھُ انسان آسان، أمِس ما آسہِ کُنہِ قٕسمُک خبر تگہِ سا جل جل تُہُنٛد ماحول پرزناوُن، تُہٕنٛدۍ رشتہٕ دار پرزناوٕنۍ، خبر تگہِ سا تِژھ خدمت تُہٕنٛز جل جل کرٕنۍ، ییٚمیُک تُہۍ تمنا کران ٲسِو یا یہِ تۄہہِ پننہِ جایہِ خیال آسِوٕ۔ مُمکِن چھُ تربیتس اندر آسہِ کینٛہہ کمزوری روٗزمٕژ، سُہ ہسا کٔرۍزیو معاف برائے رضائے حضرت اللہ۔ درستی کٔرۍزِہوس، اگر غلط گژھٮ۪س درستی کٔرۍزِہوس، تۄہہِ چھُو درستی کرنُک حق۔ وۄنۍ چھُس نہٕ بہٕ أمِس تتہِ تربیت کرنہٕ خٲطرٕ۔ وۄنۍ حظ بیٹا، یہِ کیازِ کوٚرُتھ؟ وۄنۍ چھُ بشیر صٲب تتٮ۪ن موٗجوٗد، وۄنۍ چھُس نہٕ شجاعت صٲب تتہِ بوے موٗجوٗد، وۄنۍ چھُ بحیثیت خاندار عادل صٲب تتٮ۪ن موٗجوٗد۔ بشیر صٲب ونٮ۪س بیٹا کٔرِتھ، کوٗری کٔرِتھ، یہِ ہسا کوٚرُتھ ژےٚ غلط، یہِ اوسُے نہٕ کرُن، کیازِ اسہِ چھُ وعدٕ کوٚرمُت أکِس اکھ سۭتۍ، قولوا قولا سدیدا۔ وعدٕ کران گوٚبرٕ مول تہٕ کورِ مول۔ یِتھَے پٲٹھۍ بشیر صٲب ییٚلہِ آو گۄڈٕنِکہِ لٹہِ یور، بہٕ وَنہٕ اَتھ واقعات مُتعلق، یہِ نکاح کِتھ پٲٹھۍ بنیو۔ مےٚ چھُ برابر 101% اعتماد، انشاءاللہ سٲری نکاح چھِ سپدان رب العالمین سٕنٛدی حُکمہٕ سۭتۍ۔ کانٛہہ نکاح چھُنہٕ تَمہِ بغٲر سپدان کینٛہہ، یوٚتام یہِ ہیٚرٕ آسہِ زَن۔ بہرحال، سُہ کرٕ نہٕ بہٕ ڈِسکلوز وٕنکٮ۪ن کینٛہہ۔ کُنہِ ساتہٕ وَنہٕ بہٕ بشیر صٲبَس، یہِ کِتھ پٲٹھۍ گوٚو یہِ نکاح، اَتھ اوس کیٛاہ تام اللہ تعالیٰ سُنٛدُے فضل، مگر سۭتۍ کرس یہِ تہِ گُزٲرِش، ییٚلہِ حظ ژٕ گۄڈٕنِکہِ لٹہِ میٲنِس گرس اندر آکھ، ژےٚ حظ دوٚپُتھ، یہِ گٔے أزکہِ پٮ۪ٹھ کوٗر۔ یی چھِ سٲری کورِ مٲلۍ، گوٚبرٕ مٲلۍ ونان، مگر خۄدا قرآن حظ چھُ یاد پاوان، قولوا قولا سدیدا۔ گرٕ وٲتِتھ ؤنۍ زِ تی، شیٚیہِ ریٚتۍ ؤنۍ زِ تی، وُہٕرۍ ؤنۍ زِ تی، 10 وُہٕرۍ ؤنۍ زِ تی۔ کیازِ أمۍ سانہِ بٔچی چھُ پننہِ زندگی ہُنٛد بچپن اور جوانی ہٕنٛدۍ کینٛہہ ؤری گٲمی ماحولس اندر گُزٲرمٕتۍ۔ اگرچہِ وٕنکٮ۪ن گام گام روٗدۍ نہٕ کینٛہہ، یہِ وَنہٕ بہٕ کھۄر ٹھِکرٲیِتھ، یُس چیٖز سرینگرٕ کِس لال چوکس اندر بنہِ، سُہ بنہِ سٲنِس یتھ گامس اندر تہِ نیبرٕ کنہِ، بیٚیہِ تٔتھۍ قۭمتس، تمہِ کھۄتہٕ زیادٕ آسہِ نہٕ کینٛہہ۔ مگر بہرحال ماحولُک اصل چھُ، أمۍ چھُ پنُن بچپن، جوٲنی ہٕنٛدۍ کینٛہہ ؤری، یونیورسٹی ہٕنٛدۍ کینٛہہ ؤری گُزٲرمٕتۍ اسہِ سۭتۍ۔ وۄنۍ چھُ أمِس سرینگرٕ کِس ماحولس اندر ایڈجسٹ گژھُن مُمکِن چھُ، أمِس ما گژھِ نہٕ جل جل انڈرسٹینڈ۔ ییٖتِس کالس یہِ تُہُنٛد ماحول سمجھِ، أمِس چھنہٕ پتہ فاروق صٲب کیٛاہ واتہِ یِمن، بیٛاکھ عزیٖز نوجوان کیٛاہ واتہِ یِمن، کٔمِس رشتہٕ دارس سۭتۍ کیٛاہ تعلقات چھُ، ہمسایہِ کم چھِ، یِمن سۭتۍ کیٛاہ تعلقات چھِ۔ مُمکِن چھُ أمِس گژھِ تُہنٛدِس ماحولس اندر کُنہِ قٕسمٕچ کینٛہہ غلطی۔ تۄہہِ ہسا چھُو خۄدا صٲب ونان، بہٕ چھُسو نہٕ ونان، بہٕ چھُسو یاد پاوان، قولوا قولا سدیدا۔ تۄہہِ چھُو وعدٕ کوٚرمُت، أسۍ وٕچھوس کورِ ہٕنٛزِ نظرِ، تی تھٲیزیو یاد۔ اور مےٚ تہِ ونان خۄدا صٲب، مےٚ تہِ ونان رب العالمین، ژےٚ ہسا ییٚلہِ یہِ رشتس اقرار کوٚرُتھ، یتھ أسۍ ایجاب قبول چھِ ونان، ژےٚ ہسا دوٚپُتھ تمہِ ساتہٕ پٮ۪ٹھٕ، عادل صٲب گوٚو میون فرزند، شجاعت صٲب گوٚو اکھ أچھ، بیٚیہِ چھِم زٕ بچہِ بیٚیہِ، یہِ گوٚوم بیٛاکھ بچہِ سوٗزُم اللہ تعالیٰ ہن۔ بنان چھُ، أمۍ سٕے ہیٚکہِ کُنہِ ساتہٕ کینٛہہ کمزوری ٲسِتھ، غلط ٲسِتھ۔ تمہِ ساتہٕ چھُ مےٚ ونان خۄدا صٲب، ژےٚ چھُتھ وعدٕ کوٚرمُت، قولوا قولا سدیدا۔ یُس تۄہہِ وعدٕ از تام کوٚروٕ، وٕنکٮ۪ن کٔرِو، آیندٕ کٔرِو، یہِ گوٚژھ آسُن قولِ سدید۔ مگر از کیٛازِ چھُ کوٗر سٲنِس معاشرس اندر گۄبیمٕژ؟ یہِ چھِ جہیزن گوٚبرٲمٕژ، یہِ چھِ لوٗٹہٕ دیارو گوٚبرٲمٕژ، چرسہٕ دیارو گوٚبرٲمٕژ، رُشوت کیو دیارو گوٚبرٲمٕژ۔ ورنہٕ چھُ کورِ مول محمد رسول اللہ صلی اللہ علیہ وسلم صحیح حدیث اندر فرمووُکھ، من عال جارتین، ییٚمۍ دۄن بیٚنٮ۪ن، دۄن کورٮ۪ن گۄڈٕ رُت تربیت کوٚر، رُت تربیت کوٚر، پتہٕ واتناین تِم نکاحس تام۔ دۄن بیٚنٮ۪ن تربیت پتہٕ نکاح کرن وول مول یا بوے، انگشت مبارک تُلہِ تھوٚد رسول کریمن سۭتۍ۔ فرمووُکھ، جاء یوم القیامۃ ہکذا، سُہ آسہِ یوٗت نزدیٖک قیامت کہِ دۄہ رسول کریمس۔ کوٗر نکھٕ والن وٲلِس، بیٚنہِ نکھٕ والن وٲلِس کرِ شفاعت محمد رسول اللہ صلی اللہ علیہ وسلم۔ نیٚچوٗ نکھٕ والُن تہِ چھُ مٲلِس ذمہٕ دٲری، فرزند نکھٕ والُن تہِ چھُ مٲلِس ماجہِ ذمہٕ دٲری، مگر شفاعتُک اذن چھُس نہٕ کینٛہہ۔ ثواب چھُس یقیناً، ثواب چھُس، مگر شفاعتُک اذن چھُس بیٚنہِ نکھٕ والنس، کوٗر نکھٕ والنس۔ اور بہٕ چھُس عرض کران، یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ سٲنِس معاشرس اندر چھِ کوٗر اوے گۄبیمٕژ۔ تُہنٛدِ سرینگرٕکۍ أکۍ خۄجن لیوٚکھ اکہِ دۄہ سرینگر ٹایمزس اندر آرٹیکل، أتھۍ اندر لیوٚکھُن، ہے، اگر کٲنٛسہِ بکوٹ آسہِ ضروٗرت، یتھ فون نمبرس پٮ۪ٹھ کٔرۍزیو رٲبطہٕ، بہٕ ہسا کٕنہٕ پنٕنۍ بکوٹ۔ کیٛاہ سا زِ کٕنہٕ؟ مےٚ ہسا چھُ زامتُر دپان، مےٚ گژھِ ییٚمہِ قٕسمٕچ گٲڑۍ آسٕنۍ۔ مےٚ چھِنہٕ پونٛسہٕ کینٛہہ، بکوٹ کٕنہٕ، مگر زامتٕرِس چھم گٲڑۍ انٕنۍ، کیٛازِ کوٗرے دِژ مےٚ نیتھن۔ اکھے 20 ؤرین پرورش کٔرمس، یونیورسٹی واتنٲوٕم، وۄنۍ چھن حوالہٕ کران خۄدایس پتہٕ بیٚیِس أکِس انسانس، مگر امہِ باوجوٗد چھُس منگان جہیز، یتھ نہٕ کانٛہہ گُنجٲیش چھِ۔ بشیر صٲبن موٚنگ نہٕ مےٚ کینٛہہ، عادل صٲبن موٚنگ نہٕ مےٚ کینٛہہ، مگر یُس بہٕ عوام الناس خٲطرٕ کران امیُک تذکرٕ زِ جہیزس چھنہٕ کانٛہہ گُنجٲیش شریعت کٮ۪ن حدوٗدن اندر۔ یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ ییٚتہِ گرٕ واجنہِ پننِس خاندار سٕنٛدۍ حقوٗق چھِ ادا کرٕنۍ شرعی حدوٗدن اندر، قرآن سنت کٮ۪ن حدوٗدن اندر، تتہِ چھِ خاندارس تہِ پننہِ گرٕ واجنہِ ہٕنٛدۍ سٲری حقوٗق تِم ادا کرٕنۍ، یِم شریعت کٮ۪ن حدوٗدن اندر آسہِ حسبِ حیثیت تٔمِس طاقت۔ نہ ورنہٕ اوس پری اسلامک پیریڈس اندر عربٕکۍ جٲہِل ٲسۍ پننٮ۪ن کورٮ۪ن زِندے دفن کران۔ از تہِ چھُ مکۃ المکرمہس اندر سُہ قبرستان موجود، ییٚتہِ عربٕکۍ جٲہِل ٲسۍ پننٮ۪ن کورٮ۪ن کران دفن۔ اور ایران چھُ اسہِ قریب ترین ہمسایہِ مُلک۔ اتہِ اوس یہِ حال اسلام برونٛٹھ، یِم ٲسۍ مجوسی گوٚو آتش پرست۔ اتہِ اوس زن، زٔمیٖن، زر، زن، زٔمیٖن، زر، یعنی پراپرٹی، خواتین تہٕ زٔمیٖن، یہِ اوس نہٕ یِوان کٲنٛسہِ ہُنٛد ملکیت ماننہٕ، بلکہِ اوس اتھ متعلق اصوٗل، مایٹ is right, جس کی لاٹھی اس کی بھینس۔ وتہِ اوس نوجوان کوٗرا پکان، یپٲرۍ اوس گُنڈا کانٛہہ پکان، کریانس تھپھ، یہِ اوس دپان لُکن، یہِ ہسا گٔیوٕ مےٚ گرٕ واجِنۍ۔ مگر ییٚلہِ آو محمد رسول اللہ صلی اللہ علیہ وسلم، ماجن ہُنٛد درجہٕ گوٚو بُلند، کورٮ۪ن ہُنٛد درجہٕ گوٚو بُلند، گرواجنٮ۪ن ہُنٛد درجہٕ گوٚو بُلند، بیٚنٮ۪ن ہُنٛد درجہٕ گوٚو بُلند۔ ییٚلہِ مبعوث سپُد کائناتس اندر جناب محمد رسول اللہ صلی اللہ علیہ وسلم، چیٖنٕکۍ لوٗکھ ٲسۍ ونان، یہِ ہسا چھُ فضوٗل مخلوٗق بنوومُت اللہ تعالیٰ ہن خواتیٖن۔ اور ہندوستانس اندر اوس ستی ہُنٛد رسم، اگر کٲنٛسہِ بٹہٕ لڑکی پنُن خاندار گُزرے، ژوری دۄہہِ، ٲٹھی دۄہہِ، ریٚتی، أمِس ٲسۍ دپان، ژٕ چھکھ پاپی گۄناہ گار، توے ہسا گُزریو یہِ۔ وۄنۍ کِتھ پٲٹھۍ وَسہِ گۄناہ نکھٕ؟ ژےٚ چھُے پنُن پان زالُن أتھۍ نارٕ کنگس اندر۔ مگر ییٚلہِ آو محمد رسول اللہ صلی اللہ علیہ وسلم، یاد تھٲیزیو، خطبات الحسن چھِ فقہ حنفی کتاب، أتھۍ اندر امی پٮ۪ٹھ چھُ حنفی برادری ہٕنٛزو مسجدو پٮ۪ٹھٕ جمعہ دۄہ یِوان عربی خطبہٕ پرنہٕ۔ أتھۍ اندر چھُ ماہ رمضان کِس گۄڈنِکسٕے خطبس اندر ترمذی کہِ حوالہٕ روایت، ییٚلہِ یِوان ٲس فاطمہ زہرا رضی اللہ تعالیٰ عنہا ابا جانس سۭتۍ ملاقات کرنہِ، ابا جانس نِش ملاقات کرنہِ، گوٚو اجازت گژھِ دیُن گرٕ واجنہِ۔ ماتامال پیٚنس یاد، ماس پیٚیس یاد، مول موج پیٚیس یاد، اجازت گژھٮ۪س دیُن۔ مگر سۄ تہِ گژھِ نہٕ اجازتہٕ بغٲر نیرٕنۍ کینٛہہ۔ کانٛہہ لفظ ونہٕ نہٕ بہٕ یک طرفہٕ۔ بہٕ چھُس اسلامٕچ ترجمٲنی کران، نکاح چھُس پننہِ کورِ پران، مگر ترجمٲنی کرٕ اسلامٕچ۔ ہاں، سۄ تہِ گژھِ نہٕ اجازتہٕ بغٲر نیرٕنۍ کینٛہہ۔ فاطمہ زہرا ییٚلہِ یِوان ٲس رضی اللہ تعالیٰ عنہا، أتھۍ کتابہِ اندر لیکھِتھ، فقام الیہا، دروازس تام اوسُس بُتھِ نیران محمد رسول اللہ۔ فاقبلہا، ڈیکس اوسُس میوٗٹھا کران۔ واجلسہا فی مجلسہ، امہِ پتہٕ اوسُس تھپھ کٔرِتھ انان، گوٚبریا، تتٮ۪ن بیٚہہ، ییٚتٮ۪ن وُنِس تام اوس تشریف تھٲیِتھ محمد رسول اللہ۔ یہِ گوٚو ترمذیُک حدیث، بخاریس اندر۔ میٲنۍ بچی تہِ تھایہِ یاد، میانہِ کورِ تہِ تھاین یاد، یِم أنٛدرٕ کنہِ بوزن، ہمشیر تہِ تھاین یاد، خواتین تھاین یاد۔ بخاریس اندر فرمووُکھ أمۍ سٕے فاطمہ زہرا، یا فاطمہ بنت محمد رسول اللہ۔ وارٕ سمجھو، ییٚتہِ چھِ مولوی لُکن گمراہ کران۔ اتٮ۪ن چھُ یا فاطمہ بنت محمد رسول اللہ۔ اگر یہِ لفظ آسہِ ہے نہٕ، اتٮ۪ن آسہِ ہے یا فاطمہ، أزیُک پیٖرِس کھسن وول مولوی دپہِ ہے، یہِ ٲس فاطمہ بنت قیس، یہِ ٲس فاطمہ بنت اسد۔ فرموہس کیٛاہ؟ یا فاطمہ بنت محمد رسول اللہ۔ ماشاء اللہ۔ اے رسول کریم سٕنٛز کوٗر، انقذی نفسک من النار، پنُن پان بچٲوزِ پانے از نارِ جہنم، ولا تتکی علی انت بنت رسول اللہ۔ یہِ نہٕ ژٕ أتھۍ پٮ۪ٹھ اعتماد کرکھ، مےٚ کیٛاہ چھُ مول خاتم النبیین، نمازٕے پرکھ نہٕ، تلاوتھٕے کرکھ نہٕ، خاندار سٕنٛز فرمانبردٲری کرکھ نہٕ، شرم حیہٕچ پیکر بنکھ نہٕ، شرم حیہٕچ لیڈر بنکھ نہٕ، نہ تہِ کٔرزِ نہٕ۔ ولا تتکی علی بنت رسول اللہ۔ یہِ نہٕ ژٕ أتھۍ پٮ۪ٹھ گُمان کرکھ، مےٚ کیٛاہ چھُ بابا حضرت رسول کریم صلی اللہ علیہ وسلم، نہ۔ لا اغنی عنکم من اللہ شیئا۔ زمین چھُ کھۄرو تل نیٖرِتھ ژلان، مگر افسوس، سٲنۍ مولوی کیٛازِ چھِ اتھ نٮ۪ٹھ تھاوان پٮ۪ٹھ؟ تِم کون یہِ ونان، لا اغنی عنکم من اللہ شیئا، کینٛہہ بکار یِمے نہٕ در دربارِ حضرت اللہ۔ ماجن بیٚنٮ۪ن میٲنۍ گُزٲرِش، یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ گوٚبرٕ مالیو تہٕ کورِ مالیو، یِمن دۄن بٲژن یِوان وننہٕ، مےٚ تہٕ تۄہہِ یِوان وننہٕ، نکاح کرنس اندر یِم تۄہہِ شرٲیِط کٔرمٕتۍ آسنو یا آیندٕ کٔرِو، یہِ گوٚژھ آسُن پوٚز کلام، سیوٚد کلام۔ اتھ اندر گٔژھ نہٕ کجی آسٕنۍ کِہیٖنۍ۔ کوٗر ووٚن، یہِ چھُ توٚتتھ تام کور، یوٚتتھ تام أسۍ زِندٕ آسو دُنیاہس اندر۔ نیٚچوٗ ووٚن، یہِ چھُ توٚتتھ تام نیٚچوٗ، یوٚتام أسۍ دُنیاہس اندر زِندٕ آسو۔ ہیٚکہِ کُنہِ ساتہٕ غلط ٲسِتھ، نیٚچوِس تہِ گژھِ کُنہِ ساتہٕ غلط، مگر پتہٕ کرہوس معاف۔ کورِ تہِ ہیٚکہِ کُنہِ ساتہٕ غلط گٔژھِتھ، مگر پتہٕ کرہوس معاف۔ قولوا قولا سدیدا۔ اور یتھ نکاحس اندر یُس بُنیٲدی چیٖز چھُ، ییٚمہِ سۭتۍ یہِ حلال چھُ بنان، أتھۍ چھِ شرعی اصطلاحس اندر مہر ونان۔ قرآن مجیدن کٔرۍ زٕ ترٛےٚ ناو اتھ۔ سورہ نساءس اندر ووٚنُن، وآتوا النساء صدقاتہن نحلة۔ خواتیٖنن دِیِو مہر خوشی سان، خوشی سان۔ بیٚیہِ جایہِ ووٚنُن، أجورہن فریضة۔ یہِ ہسا چھُ فرض، یہِ ہسا چھُ لازم۔ بیٚیِس جایہِ ووٚنُن حصن، حا، صاد، نون۔ حصن چھِ ونان عربی پٲٹھۍ تتھ مضبوٗط قلعس یتھ اندر کانٛہہ روزِ محفوٗظ۔ یہِ مہر ادا کرنہٕ پتہٕ اگر یِمے سٲنۍ زٕ بچہِ، وۄنۍ چھِ دۄنوَے میٲنی، بہٕ وَنہٕ نہٕ میٲنۍ کوٗر، بہٕ وَنہٕ دۄنوَے بچہِ میٲنۍ، اگر یِمے از برونٛٹھ 6 رٮ۪تھ ؤری آسہِ ہن نِشاط پارکہِ اندر، پہلگامس اندر، ویرناگس، کۄکرناگس اندر، امہِ پتہٕ پیٚیہِ ہے میٲنِس برادر رشید صٲبس ناو، میٲنِس عزیز دوست عنایت صٲبس یا ڈاکٹر صٲبس یا خان صٲبس نظر، دپہِ ہے، ہے چھُ مقبول صٲبٕنۍ بٔچی، یہِ کٔمِس سۭتۍ نژان، أمِس نہٕ وُنہِ خاندرٕے گوٚمُت، ونہِ ہن حض کِنہٕ نہ ونہِ ہن؟ یا یورٕ پیٚیہِ ہے فاروق صٲبس نظر، یورٕ پیٚیہِ ہے کٲنٛسہِ نظر، ہے یہِ کس سۭتۍ یہِ بچہِ؟ أمِس ہے خاندر گژھنَے، یہِ کیازِ اور؟ یہِ کس لڑکی سۭتۍ یپٲرۍ پکان؟ گۄناہ، جُرم، سزا۔ مگر وۄنۍ ییٚلہِ نکاح گوٚو، مہر گوٚو ادا، بیٚیہِ رۄخصتی گٔے، یاد تھٲیزیو، بُزرگ تھٲیِن خاص کٔرِتھ یاد، جوان تہِ۔ عام ٹرینڈ چھُ ییٚتہِ کٔشیٖرِ اندر غلط۔ ہے، نکاح گوٚو، وۄنۍ یہِ خۄش چھُکھ توٚت گٔژھِنۍ۔ غلط، غلط، غلط۔ یوٚتَتھ تام نہٕ رۄخصتی گژھِ، خاندر یوٚتَتھ تام نہٕ گژھِ، یَتھ أسۍ وَنان چھِ کٲشِر پٲٹھۍ خاندر۔ نکاح پتہٕ رۄخصتی ییٚلہِ گژھِ، پتہٕ یژھِ یِمن اللہ تعالیٰ، یُہُس یژھِن بشیٖر صٲبس، بیٚیہِ ؤرۍ یِن یِمن عمرہ کرنہِ گژھن، حج کرنہِ گژھن، تتہِ زن وٕچھ میانیو دوستو منٛز کٲنٛسہِ کانٛہہ یا یِہنٛدیو دوستو منٛز، تِم ما ونن یِم کیازِ یِکوٹے، کیازِ وۄنۍ چھُ گوٚمُت۔ اتھ بدل یہِ کینٛژھا عادل صٲبن یور اوٚن یا پننِس بابہٕ صٲبنہِ ذٔریعہٕ بشیٖر صٲبنہِ یور سوٗزُن، أتھۍ چھِ ونان مہر۔ یہِ ہیٚکہِ نقد تہِ ٲسِتھ، یہِ ہیٚکہِ جِنس تہِ ٲسِتھ، یہِ ہیٚکہِ کم تہِ ٲسِتھ، یہِ ہیٚکہِ زیادٕ تہِ ٲسِتھ۔ ییٚتہِ حدیث چھُ بخاری ابو داوودُک، ولو خاتما من حدید، ششتٕرٕ وٲج تہِ ہیٚکہِ ٲسِتھ اگر غُربت آسہِ تِژھ۔ اور تتہِ آو یہِ تہِ وننہٕ، بعضے پتہٕ اسہِ یِن مُبلغن متعلق ونان، ہے فلٲنۍ چھِ نکاح لیکھمٕتۍ فلٲنۍ۔ اہن سا لیکھِنَے، مگر 50 لچھ چھِنہٕ لیکھمٕتۍ مۄہرٕ۔ یہِ چھا نکاح لیکھن وٲلِس خطا؟ اگر دِنہٕ وٲلِس طاقت چھُ 50 کرور، بہٕ لیکھس۔ اگر 50 کرور چھُ کٲنٛسہِ طاقت، 50 ارب چھُ کٲنٛسہِ طاقت، بہٕ لیکھس۔ حدیث سۭتۍ، میانہِ سۭتۍ بنہِ نہٕ جٲیز کینٛہہ۔ کیازِ فرموو رسول رحمتن صٲب، اگر خاندار پننہِ گرٕ واجنہِ انہِ کوہِ احد کہِ وزنہٕ سۄن، سُہ کیلکولیٹرٕے گژھِ نہٕ قیامتس تام ایجاد، یتھ منٛز اتھ کرہاو تخمین یہِ کوتاہ گوٚو۔ اگر خاندار انہِ پننہِ گرٕ واجنہِ کوہِ احد کہِ وزنہٕ سۄن، زیادٕ اوٚننس نہٕ کینٛہہ، مِنت تھٲونس نہٕ، مگر ییٚلہِ نہٕ طاقت آسٮ۪س، تیٚلہِ چلن 500 رۄپیہِ تہِ۔ تیٚلہِ چلن 500 رۄپیہِ تہِ۔ کیازِ ولو خاتما من حدید، امہِ کھۄتہٕ زیادٕ تہِ چلہِ، امہِ کھۄتہٕ کم تہِ چلہِ۔ مسلم شریفٕکۍ زٕ مختصر حدیث مبارک ونہٕ بہٕ۔ آو حضرت عبدالرحمن بن عوف رضی اللہ تعالیٰ عنہ، حضرت عبدالرحمن بن عوف رضی اللہ تعالیٰ عنہ، جلیل القدر صحابی اکھ، اکہِ دۄہ صبحٲے در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ علیہ السلام کرنہٕ پتہٕ أمِس وٕچھُکھ سفید قمیٖضہِ لیوٚدُر داغ۔ فرمووُس، ما ہذا؟ یہِ کیٛاہ سا چھُ یہِ؟ امہِ منٛز درٛاو علمِ غیب اوس نہٕ رسول کریٖمس۔ ما ہذا؟ یہِ کیٛاہ چھُ یہِ لیوٚدُر داغا یتھ؟ دوٚپُن، مےٚ حض کوٚر اوترٕ نکاح۔ اگر براتُک کانٛہہ تصور آسہِ ہے، یہِ کُنہِ کُنہِ جایہِ گوٚبرٕ مول ترٛاوان چھُ کورِ مٲلِس دباو، کورِ مول چھُ مجبوٗر گژھان۔ اگر براتُک کانٛہہ تصور آسہِ ہے، عبدالرحمن بن عوفس چھُ نکاح، گۄڈٕنیُک برٲتۍ کُس گوٚژھ آسُن؟ محمد رسول اللہ، تِمن نہٕ پتہ۔ ادٕ سا جان کوٚرُکھ، مبارک چھُے، مگر مےٚ وَن تہٕ مہرٕ دیُتتھا؟ گوٚو مہرٕچ اہمیت۔ یہِ ووٚنہس نہٕ مٲنٛزِ رٲژ دۄہ کُس اوسُے ڈسکو ڈانس کرنہٕ خٲطرٕ۔ ییٚتہِ چھِ مُسلمان بچہٕ کٹٮ۪ن دِوان مٲنٛزِ رٲژ دۄہ 50-50 ساس رۄپیہِ۔ اگر أمۍ سٕے مُسلمانس منٛگو صُبحن مسجد خٲطرٕ رۄپیس 5000، دپان، نہ حض، یُہُس حض نہٕ اتھٕ تٔگی پہن، ہتھ ۂتنِس پٮ۪ٹھٕے کر ژٕ وۄنۍ زڑا آز کینٛہہ۔ ہاں؟ یہِ ووٚنہس نہٕ مٲنٛزِ رٲژ دۄہ کُس اوسُے ڈسکو ڈانس کرنہٕ خٲطرٕ، ڈیکوریشن وول کُس اوسُے، وازٕ کۭتیاہ کوینٹل ماز مٲرِتھ، بلکہِ فرمویس، مہر دیُتتھا؟ دوٚپُن، دیُتُم حض۔ مسلم شریف چھو یہِ روایت۔ فرمویس، کوتاہ؟ دوٚپُن، کھٔزٕر آنچہِ برابر سۄن۔ امی منٛز درٛاو زیور گوٚو مہر، کھٔزٕر آنچہِ برابر سۄن۔ ادٕ سا مبارک چھُے۔ پتہٕ فرمویس، ولیمہٕ کوٚرتھا؟ ولیمہٕ کوٚرتھا خوشی ہٕنٛدِس موقعس پٮ۪ٹھ؟ اصل زیادٕ بہتر نۄش گرٕ واتنہٕ پتہٕ۔ اصل زیادٕ بہتر نۄش گرٕ واتنہٕ پتہٕ۔ یارن دوستن حسبِ حیثیت یہِ طاقت آسٮ۪س رشتہٕ دارن۔ أمۍ دوٚپ، نہ حض، أمۍ دوٚپ، نہ حض، کینٛہہ کوٚرُم نہٕ۔ فرمٲیِس، ولِم ولو بشاة، نیر وُنہِ تہِ کر، اگر اَکٲے ژھاوٕج مارنُک آسی طاقت۔ گوٚو گوٚبرٕ مول کھیایہِ پننٮ۪ن یارن، دوستن، رشتہٕ دارن، یہِ چھُنہٕ گۄناہ کینٛہہ۔ البتہ ییٚتہِ چھُ وۄنۍ اسرافہٕ نٮ۪بر پہن أسۍ نیران، نتہٕ اوس اتھ کھیاونس، بلکہِ اوس یہِ سنتٕچ دعوت یِوان ولیمہٕ ماننہٕ۔ اکھ حدیث۔ بیٛاکھ حدیث أتھۍ مسلم شریفس اندر آو جوان اکھ صبحٲے صبحٲے در خدمت محمد رسول اللہ۔ علیہ السلام کرن پتہٕ، گوٚبریا، ژٕ کتہِ سا اوسُکھ؟ دوٚپُن، مےٚ نہ حض نکاح بنان۔ معاشرٕ کیٛاہ چھُ اوسمُت؟ یہِ آو مٔنٛزِم یور بناونہِ رسول کریٖمس صلی اللہ علیہ وسلم۔ نکاح نہ حض چھُم بنان، مےٚ کٔرۍتو نکاح۔ أمِس کیٛاہ فرمووُکھ؟ فرمووُس، مہرٕ خٲطرٕ چھُ تا کینٛہہ تیٲری کٔرمٕژ؟ مہرٕچ اہمیت۔ أمۍ دوٚپ، نہ حض، بہٕ چھُس غریٖب۔ فرمووُس، نہ۔ ہمساین ہے وۄزُم، یارن دوستن ہے وۄزُم، رشتہٕ دارن ہے، اَن، پتہٕ کرہوے نکاح۔ نیر 8 دۄہی۔ یہِ آو 8 دۄہہِ، دوٚپُن، نہ دیُت ہمسایو وۄزُم، نہ دیُت رشتہٕ دارو وۄزُم۔ تِمو دوٚپ، یہِ چھُ غریٖب، یہِ کتہِ والہِ نکھ؟ فرمووُس، نہ، گژھ مٔزوٗریا مشگتھا کر، نکاح کر، سۄمبراو مہرس کیُتھ نکاح کرہوے۔ دپان، ییٚلہِ یہِ مجلس منٛز درٛاو وۄنۍ مٔزوٗرۍ کرنہٕ خٲطرٕ، 8 دۄہہِ چھُس یُن وۄنۍ۔ دپان، ییٚلہِ یہِ گیٹس کُن اوس پکان، یہِ اوس پوٚت پھِرِ پھِرِ نظرٕ دِوان رسول کریٖمس صلی اللہ علیہ وسلم، یتھ تُہۍ أزکِس اصطلاحس اندر ؤنِو، face is index of mind۔ أمۍ سُنٛد امہِ اندازٕ نیرُن، گوٚبریا، تَلہٕ سا یوٗرۍ وَل، یہِ آو۔ فرمٲیُس، قرآنِ مجیٖد کوتاہ چھُے یاد؟ کُس کُس سوٗرٕ چھُے یاد؟ أمۍ ووٚن 10-20 سوٗرن ہُنٛد ناو۔ فرمٲیَس، یِم کر گرٕ واجنہِ یاد، یہِ تہِ گوٚو مہرے۔ یِم کر گرٕ واجنہِ یاد، یہِ تہِ گوٚو۔ مگر آز اگر مےٚ کانٛہہ صاحبِ ثروت ونہِ، بہٕ حض کرٕ سٲرٕے امسپار یاد، نہ کینٛہہ وسٮ۪س نہٕ نکھٕ۔ ہاں، تیٚلہِ وسٮ۪س آز تہِ نکھٕ، اگر یوٗت غریٖب آسہِ۔ اگر یوٗت غریٖب آسہِ، تیٚلہِ وسٮ۪س آز تہِ نکھٕ۔ کریری پٹنس اندر لیوٚکھ مےٚ پیورُس اکھ نکاح۔ تمہِ بچی دوٚپ، مہرس منٛز حض تھٲیزِ أمِس شرطیہ مۄہر، یہِ کرنٲیِن مےٚ عمرہ۔ مےٚ لیوٚکھ تٔمِس شرطیہ مۄہر، عمرہ کرانہ انشاءاللہ، ییٚمہِ ساتہٕ أمِس طاقت آسہِ۔ تٔمۍ کرنٲو سۄ پتہٕ، حالانکہ شاید أنۍ پتہٕ تِمو وٲج اکھ تہِ۔ مےٚ ییٚلہِ یہِ کوٚر، یہِ پھٔہلیو میٖڈیاہَس پٮ۪ٹھ سٲرسٕے۔ سوپور پٮ۪ٹھ کوٚر مےٚ کٔمۍ تام مُفتی بچن فون۔ دوٚپُن، ہتہٕ حض، ژےٚ چھُتھ فلٲنۍ جایہِ لیوٚکھمُت عمرہ کرُن، یہِ کتہِ اوٚنُتھ ژےٚ؟ مےٚ دوٚپ، بہٕ ہاوے مےٚ کتہِ اوٚن۔ دوٚپُن، کتہِ؟ مےٚ اوس ابو سلمہس ییٚلہِ نکاح کوٚرُکھ اُمہِ سلمہس سۭتۍ۔ أمِس پرٛژھُکھ اُمہِ سلمہس، أمِس کیٛاہ لیکھو مہرٕ؟ أمۍ دوٚپ، أمۍ سُنٛد ایمان اننُے حض گوٚو مہرٕ یا رسول اللہ۔ ییٚلہِ تٔمِس گوٚو ایمان انُن مہرٕ، ییٚمِس کیٛازِ گوٚو نہٕ عمرہ کرُن، تتھے پونٛسہٕ تہِ لگن۔ بہرحال، تمہِ پتہٕ کوٚرُن نہٕ دُبارٕ زانٛہہ فون۔ یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ اللہ تعالیٰ فرماوان، یصلح لکم اعمالکم۔ الحمدللہ، یتھ نکاحس اندر گوٚو زیورٕ کِس صوٗرتس اندر ٹھیٖک ٹھاک، یہِ حسبِ حیثیت طاقت اوس یِمن، تہِ گوٚو ادا الحمدللہ سورُے، بقایا چھُنہٕ کِہیٖنۍ۔ یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ ہے، پوٚز کلام کٔرۍزیو۔ یصلح لکم اعمالکم، امہِ سۭتۍ گژھِوٕ عملن سیٚزر۔ یصلح لکم اعمالکم ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما۔ یُس مسلمان بندگی کرِ رب العالمینس، فرمان بردٲری کرِ رسول کریمس صلی اللہ علیہ وسلم، سُے چھُ کامیاب۔ اسہِ تہِ کرِ کامیاب اللہ تعالیٰ۔ بہٕ چھُس دس بدعا اللہ تعالیٰ ہس کُن، اللہ تعالیٰ بنٲیِن یتھ مجلسہِ مبارکٕچ مجلس، یِمن نکاح بنٲیِن اللہ تعالیٰ پائیدار نکاح، یِمن دِیِن اللہ تعالیٰ سمسارُک توفیق، دۄنوٕنی کٔرِنکھ آباد شرم و حیا سۭتۍ، دیٖن و دُنیا سۭتۍ، أکِس اکھ سٕنٛز جٲیز فرمان بردٲری سۭتۍ۔ اللہ تعالیٰ بنٲیِن یِہُنٛد یہِ رشتہٕ میوٗٹھ، مۄدُر تہٕ پایدار۔ خبر کۭژاہ کورِ آسن مےٚ نٮ۪برٕ کنہِ پیاران، یِم مٲنٛزِ آسن پیاران یا گرن اندر آسن، اللہ تعالیٰ کٔرِن تِمن کورٮ۪ن تہِ چارٕ سٲزی، تِمن تہِ کٔرِن پردٕ پوشی، سانٮ۪ن گوٚبرٮ۪ن تہِ کٔرِن ہدایت، کورٮ۪ن تہِ کٔرِن ہدایت، خواتیٖنن کٔرِن ہدایت۔ رب العالمین کٔرِن ییٚمہِ مجلس ہٕنٛدٮ۪ن امواتن مغفرت، سانٮ۪ن شفیق مالٮ۪ن تہٕ ماجن کٔرِن مغفرت، سانٮ۪ن شفیق مالٮ۪ن تہٕ ماجن کٔرِن مغفرت، بیٚنٮ۪ن تہٕ باین کٔرِن مغفرت، سانٮ۪ن بیمارن کٔرِن شفا، عالمِ اسلام چہِ پریشٲنی کٔرِن دوٗر۔ یتھ مجلسہِ اندر اگر کٲنٛسہِ میٲنِس مسلمان بٲیِس کُنہِ قٕسمٕچ پریشٲنی، رب العالمین کٔرِن دوٗر، سانٮ۪ن مُشکِلن کٔرِن آسان۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ افروز صٲب، اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ پیغمبر صٲبنہِ سنت موٗجوٗب مقرر مہرس بدل۔ بدل چھُکھا ژٕ حفصہ جانُن نفس بخشاوان؟ عادل صٲبنہِ خٲطرٕ چھُوا بخشاوان؟ چھُوا بخشاوان؟ بیٹا، تۄہہِ چھا سا قبوٗل؟ چھا سا قبوٗل؟ چھا سا قبوٗل؟ الحمد لله رب العالمين والعاقبة للمتقين، الصلاة والسلام على سيد الأنبياء والمرسلين.